عزیز بھائیو، دوستو، بزرگو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اکھ ایمان وول، یعنی اکھ انسان یُس گۄڈٕ کلمہ لا الہ الا اللہ پران چھُ، شہادتین پران چھُ، گوٲہی چھُ ییٚمہِ کتھِ ہٕنٛز دِوان زِ اللہ تعالیٰ ہس ورٲے چھُنہٕ کٕہٕنۍ تہِ معبوٗد اور محمد عربی صلی اللہ علیہ وسلمن پتہٕ چھُنہٕ کٕہٕنۍ تہِ نبی کِہیٖنۍ تہِ۔ تٔمِس پٮ۪ٹھ چھُ سرِ فہرست کینٛہہ کامہِ علی الفور گژھان وٲجِب تہٕ ضروٗری، یِمن منٛز اَسہِ سارنٕے پتہ چھِ، سۄ گٔے گۄڈٕنیتھ نماز، اگر یہِ بالغ چھُ۔ نماز، تَمہِ پتہٕ اگر رمضان مبارک لوٚبُن، تیٚلہِ چھِس روزٕ تھاونہِ۔ اگر صاحبِ نصاب چھُ، تیٚلہِ چھُس زکوٰۃ دیُن۔ اگر صاحبِ استطاعت چھُ، تیٚلہِ چھُس حج کرُن۔ گوٚو، بیٚین الفاظن منٛز ونو یہِ زِ یُس یہِ ایمان چھُ، اسلامٕکۍ یِم ارکان حضرت رسول عربی صلی اللہ علیہ وسلم پانٛژھ فرمٲے، فرمووُکھ، "بني الإسلام على خمس"، اسلامٕچ بُنیاد تہٕ بیس یۄس چھِ، سۄ چھِ پانٛژن چیٖزن پٮ۪ٹھ۔ نمبر 1، شہادة أن لا إله إلا الله وأن محمدا رسول الله۔ یعنی بیٚین الفاظن منٛز گۄڈٕنیُک یُس بُنیٲدی ستوٗن، بُنیٲدی یۄس یتھ جڑ چھِ، روٗٹ چھِ، سُہ چھُ کلمہ لا الہ۔ اَسہِ سارنٕے ہُنٛد عقیٖدٕ چھُ تہِ تہٕ آسُن تہِ گوٚژھ۔ سُہ گوٚو یہِ زِ کلمہ لا الہ الا اللہ ایمان ورٲے دُنیاہَس منٛز یِم تہِ کُم، یِم تہِ کینٛہہ کامہِ کرنہٕ یِن، لۄکٹہِ کھۄتہٕ لۄکٕٹ، بڑِ کھۄتہٕ بٔڑ، یۄس تہِ کانٛہہ کٲم یَتھ پوٗرٕ دُنیہٕکۍ لُکھ وَنن، یہِ ہسا چھِ ساروی کھۄتہٕ تھٔز کٲم، پروردگار سٕنٛدِس رجسٹرس منٛز تہٕ أہنٛدِس نامہ اعمال ہٕنٛدِس رجسٹرس منٛز چھُ سۄ صفر ضربِ صفر ضربِ صفر۔ اگر اتھ ایمان اوس نہٕ کِہیٖنۍ، اگر اتھ ایمان اوس، یہِ چھُنہٕ وٕچھُن پتہٕ یہِ چھا لۄکٕٹ کٲم کِنہٕ بٔڑ کٲم۔ بعض دفعہ چھُ پروردگار اتھ لۄکچہِ کامہِ یوٗتاہ ہُرٮ۪ر دِوان، یوٗتاہ بڑھوتری کران، یوٗتاہ بڑھوتری کران۔ حدیثس منٛز آو وننہٕ، أکِس کھٔزرس چھُ کوہِ احدس برابر پروردگار اجر عطا کران۔ اگر کِہیٖنۍ تہِ چھُس نہٕ کِہیٖنۍ، فرموو، الكلمة صدقة۔ کلمۃ طیبہ، رٕژ کتھ ونٕنۍ تہِ چھِ أمۍ سٕنٛدِ خٲطرٕ ثوابُک ذٔریعہٕ بنان۔ کر؟ ییٚلہِ یہِ ایمان وول آسہِ، ییٚلہِ أمِس اسلام آسہِ، ییٚلہِ أمِس شہادتینس پٮ۪ٹھ یقین آسہِ، دِلہٕ سان چھُ یقین کران، زبٲنۍ سۭتۍ چھُ اقرار کران، یِژھ گرِ أمِس یہِ چیٖز آسہِ دٮ۪ماغس منٛز، دِل و دٮ۪ماغس منٛز، زبٲنۍ سۭتۍ اقرار کران، تمہِ پتہٕ چاہے لۄکٹہِ کھۄتہٕ لۄکٕٹ عمل ٲسۍتن یا بڑِ کھۄتہٕ بٔڑ عمل ٲسۍتن، پروردگارس برونٛہہ کنہِ نہ چھِ کانٛہہ عمل لۄکٕٹ، نہ چھِ کانٛہہ عمل بٔڑ۔ پروردگار اگر ویژھِ، أمِس دی لۄکچہِ عملہِ پٮ۪ٹھ یوٗتاہ تھوٚد تہٕ یوٗتاہ بوٚڑ یہِ اجر، یتھ نہٕ کانٛہہ شُمار تہٕ چھُنہٕ کِہیٖنۍ تہِ۔ مگر تیٚلہِ ییٚلہِ ایمان آسہِ، ایمان چھُیی نہٕ، یِم سٲری اعمال چھِ ردی کی ٹوکری میں گژھان۔ پروردگارس چھُ اتھ ڈسٹ بِنس منٛز چھکان۔ کیازِ؟ ایمان چھُنہٕ کینٛہہ۔ گوٚو، یُس ایمانیات چھُ، یِمن ہُنٛد تعلق چھُ انسان سٕنٛدِس دِل و دٮ۪ماغس سۭتۍ، دِلس سۭتۍ تہٕ بیٚین الفاظن منٛز بِلیٖوس سۭتۍ۔ أمِس چھُ بِلیٖو تھاوُن، یقین تھاوُن، عقیٖدٕ بناوُن پنُن زِ اللہ وحدہ لا شریک لہ ہے اور محمد رسول اللہ صلی اللہ علیہ وسلم اللہ کے آخری پیغمبر ہے۔ یہِ چھُ أمِس یقین تھاوُن۔ اگر چھُس نہٕ کینٛہہ، یہِ کٔرۍتن خبر کۭژاہ عملہٕ، تِم چھِنہٕ قابلِ قبوٗل کِہیٖنۍ تہِ۔ دوٚیِم چیٖز کیٛاہ چھُ؟ نماز۔ نماز متعلق کرو کُنہِ ساتہٕ عرض۔ مختصراً فرمووُکھ، الفرق بين الإسلام والكفر ترك الصلاة۔ اسلامس تہٕ کفرس درمیان چھِ صرف اکے فرق، سۄ کیٛاہ گٔے؟ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ یِژھ گرِ خلیفہ آے بناونہٕ، تِمو فرمو ساروی کھۄتہٕ اہم معمول، ساروی کھۄتہٕ اہم مامورات، یعنی یِمن ہُنٛد چیٖز بہٕ حُکم چھُس دِوان، عام و خاصس، عمال ٲسۍتن یا بیٚیہِ کانٛہہ نفر ٲسۍتن، ہر أکِس چھُس بہٕ ییٚمہِ چیٖزٕچ ترغیب دِوان، اور واریاہ زیادٕ تاکید کران زِ نماز ترٲیزیو نہٕ کِہیٖنۍ۔ یہاں تک کہ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، ییٚمہِ علاقہٕ پٮ۪ٹھ نفر یی ہے، تمہِ علاقہٕ کِس امیر سٕنٛز کارگُزٲری ٲسۍ پرژھان حضرت عمر فاروق رضی اللہ تعالیٰ عنہ تٔمِس أکِس أکِس نفرس، وَن سا تُہُنٛد امیر کتھ حالس منٛز چھُ؟ یعنی عملی اعتبار، دُنیا اعتبار نہٕ کینٛہہ، عملی اعتبار۔ دُنیا اوس پتہٕ، پتہٕ اوس پرژھنہٕ یِوان، وَن سا تٔمۍ ما بٔڑ بٔڑ کوٹھی بنٲومژٕ کِنہٕ تٔمۍ چھُ، سُہ چھُ ژھیٚیہِ پارِ منٛزٕے بِہِتھ۔ ترٛیٚیِم چیٖز کیٛاہ چھُ؟ روزٕ۔ حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو واریاہن احادیثن منٛز روزن ہٕنٛز فضیلت۔ انشاءاللہ ذکر تہِ چھِ کران، بوزان تہِ چھِ، بوزناوان تہِ چھِ۔ ژوٗرِم چیٖز گوٚو زکوٰۃ۔ یِم زٕ کامہِ، بلکہِ یِم ترٛےٚ چیٖز، اکھ چھُ عقیٖدٕ، بیٚیہِ چھِ یِم زٕ عملہٕ۔ یعنی یُس انسان بالغ گوٚو، تٔمِس پٮ۪ٹھ چھُ لٲزم سپدان امہِ پتہٕ سرِ فہرست نماز پروردگار سٕنٛدیو حقوٗقو منٛز۔ نمبر 2، اگر رمضان لوٚبُن تہٕ رمضان چہِ روزٕ۔ رمضان تہِ روزن تہٕ بیٚیہِ نماز چھُنہٕ امیر غریٖبی سۭتۍ کانٛہہ واٹھا پاٹھا کِہیٖنۍ تہِ۔ البتہ رمضان چٮ۪ن روزن چھِ کینٛہہ بیٚیہِ یتھ نمازِ چھِ تھوڑا سا ڈِفرنس۔ یتھ منٛز اکھ ڈِفرنس چھِ یہِ زِ اگر صحت اوسُس ہیٚکہِ روزدر روٗزِتھ، مسافر اوس تیٚلہِ چھس نہٕ روزٕ تھاونہِ کینٛہہ، بٮ۪مار اوس روزٕ چھس نہٕ ضروٗری تھاونہِ کینٛہہ، اگر ہیٚکہِ تھٲیِتھ تھٲیِن۔ مگر نماز چھِ، اگر کانٛہہ خاتوٗن دردِ زِہس منٛز تہِ آسہِ مبتلا، تمہِ ساتٕچ نماز تہِ چھنہٕ أمِس معاف کِہیٖنۍ تہِ۔ اگر أمِس کھڑا گژھنُک طاقت چھُ، أمِس کھڑا کھڑا ضروٗر نماز پرٕنۍ۔ اگر یہِ بِہِتھ ہیٚکہِ پٔرِتھ، أمِس چھِ بِہِتھ پرٕنۍ نماز، نہٕ کُنہِ حالس منٛز معاف کِہیٖنۍ تہِ۔ زکوٰۃ چھُ، یہِ چھُ مٲلی عبادت۔ کیٛاہ چھِ؟ التحیات للہ والصلوات والطیب۔ أسۍ کیٛاہ چھِ وَنان؟ أسۍ چھِ پران، مگر پتہ چھَنہٕ آسان کینٛہہ أسۍ کیٛاہ چھِ پران۔ التحیات للہ، تمام قولی عبادتیں، یعنی یِم تہِ أسۍ زبٲنۍ سۭتۍ کران چھِ۔ کٲنٛسہِ رٕژ کتھ ونو، یہِ تہِ چھِ عبادت۔ قرآن پاکٕچ تلاوت کرو، سبحان اللہ، الحمدللہ، اللہ اکبر پرو، یا بیٚیہِ کانٛہہ تسبیح تہلیلات جٲیز طریٖقہٕ پرو، یہِ تہِ چھِ عبادت۔ نماز پرو، یہِ چھِ قولی عبادت تہٕ بدنی عبادت تہِ۔ التحیات للہ، تمام قولی عبادت کٔمۍ سٕنٛدِ خٲطرٕ؟ پروردگار سٕنٛدِ خٲطرٕ۔ حضرت ابراہیم علیہ السلام، ان صلاتی و نسکی، میٲنۍ نماز تہٕ میٲنۍ قربٲنی تہِ۔ التحیات للہ والصلوات، بیٚیہِ بدنی عبادت۔ یۄس نماز چھِ، یہِ چھِ قولی عبادت تہِ، بدنی عبادت تہِ۔ روزٕ چھنہٕ قولی عبادت کینٛہہ، بلکہِ یہِ چھِ بدنی عبادت۔ التحیات للہ والصلوات والطیبات، بیٚیہِ گٔے مالی عبادت۔ سۄ کۄس گٔے؟ سۄ گٔے زکوٰۃ، سُہ گوٚو حج۔ ڈِفرنس وٕچھِو، روزن تہٕ نمازِ منٛز چھُ تھوڑا سا پانہٕ ؤنۍ کیٛاہ؟ مشابہت۔ ییٚمہِ اعتبار چھِ، یہِ چھُ بدنی عبادت، ہُہ تہِ چھُ بدنی عبادت، مگر یہِ اکھ چھِ قولی عبادت تہِ۔ یُس وۄنۍ زکوٰۃ چھُ، سُہ چھُ مٲلی عبادت، بدنی عبادت چھنہٕ کِہیٖنۍ، قولی عبادت چھنہٕ کِہیٖنۍ۔ تَمہِ پتہٕ وٕچھِو تُہۍ، زکوٰۃ چھُ مٲلی عبادت تہِ، مٲلی عبادت، مگر حج چھُ مٲلی عبادت تہِ تہٕ بدنی عبادت تہِ۔ مال ٲسۍتن خبر کوٗتُے، مگر بدن کرِ نہٕ استعمال کِہیٖنۍ، یہِ عبادت چھنہٕ قابلِ قبوٗل کِہیٖنۍ تہِ۔ تو مختصراً کرٕ بہٕ عرض، یُس یہِ پوٗنٛژِم رُکُن چھُ، حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو، بنی الاسلام علی خمس، شہادت ان لا الہ الا اللہ، و اقام الصلاۃ، نماز قٲیِم کرٕنۍ، و ایتاء الزکاۃ، زکوٰۃ دیُن، و صوم رمضان، بیٚیہِ رمضان چہِ روزٕ تھاونہِ، بیٚیہِ کیٛاہ؟ والحج، والحج من استطاع الیہ سبیلا۔ قرآن پاکن تہِ فرمو، وحج البیت من استطاع الیہ سبیلا۔ اللہ تعالیٰ فرماوان، تۄہہِ پٮ۪ٹھ چھُ حج فرض، مگر کر؟ ییٚلہِ تور واتنُک تۄہہِ طاقت، مٲلی اعتبار تہِ تہٕ بدنی اعتبار تہِ، جٲنی اعتبار تہِ، تُہۍ ہیٚکِو تور وٲتِتھ، آپ پر حج فرض ہوتا ہے۔ ییٚمِس انسانس پٮ۪ٹھ حج فرض چھُ، صاحب استطاعت، یعنی یُس تور واتہِ، تتیُک خرچہٕ، بیٚیہِ پتہٕ واپس یِنُک خرچہٕ، بیٚیہِ ہلکا پھُلکا درمیٲنی خرچہٕ پننٮ۪ن گرِکٮ۪ن شُرٮ۪ن بٲژن ہُنٛد بچت روزِ، تٔمِس انسانس پٮ۪ٹھ چھُ حج فرض۔ یُس نہٕ کرِ کینٛہہ، کیٛاہ؟ یُس نہٕ کرِ کینٛہہ، رسول کریم صلی اللہ علیہ وسلم فرمو، فیمت، سُہ مٔرِن، یہودیا او نصرانیا، سُہ یہودی مٔرتن یا نصرٲنی مٔرتن، پروردگارس چھُنہٕ ضروٗرت کِہیٖنۍ تہِ۔ اللہ اکبر۔ أسۍ دِمو پننہِ بیبہِ نظر۔ اسلام چھُ پوٗرٕ تہٕ کمپلیٖٹ أکِس انسان سُنٛد انفرٲدی، یعنی فردی اسلام یُس أمِس پانس اندر چھُ۔ أمۍ سُنٛد اسلام چھُ تیٚلہِ پوٗرٕ گژھان ییٚلہِ یِم پانٛژوے چیٖز آسن۔ صرف کلمہٕ پرنٕے یوت سۭتۍ چھُنہٕ یہِ مومنِ کامل، نماز پرنٕے یوت چھُنہٕ کینٛہہ۔ اگر أمِس پٮ۪ٹھ زکوٰۃ چھُ فرض، حج چھُ فرض، اگر نَے أمۍ حج کوٚر نہٕ کِہیٖنۍ تہِ، أمِس پٮ۪ٹھ چھُنہٕ، أمۍ سُنٛد ایمان چھُنہٕ قابلِ قبوٗل۔ پٲنٛژِم چیٖز یُس اسلامُک پٲنٛژِم حصہٕ چھُ، سُہ چھُ حج۔ ییٚمِس انسانس پٮ۪ٹھ حج فرض گژھِ، أمِس چھُ مال یوٗتاہ یہِ ہیٚکہِ حج کٔرِتھ، أمۍ سُنٛد ایمان چھُنہٕ قابلِ قبوٗل قطعی طور پر کِہیٖنۍ تہِ۔ أمِس چھُ نبی کریم صلی اللہ علیہ وسلم پانہٕ فرماوان زِ اللہ تعالیٰ چھَنہٕ ضروٗرتھٕے چٲنۍ، ژٕ یہوٗدۍ مرتہٕ یا نصرٲنۍ مرتہٕ۔ کۭژاہ بٔڑ وعید چھِ۔ مگر افسوسُک مقام چھُ یہِ، وٕنکیٚس چھِ أسۍ صرف عمرہن پتہٕ لٔگمٕتۍ۔ کیٛازِ سنا؟ عمرہ تہِ کران کتھ منٛز؟ ونٛدس منٛز۔ ونٛدس منٛز مالدارس پزِ حجس ترجیح دِنۍ، نہ کہِ عمرہس۔ بہٕ سمجھاو تۄہہِ، ییٚمِس انسانس نماز چھِ فرض، فجر، ظہر، عصر، مغرب تہٕ عشاء، حج ییٚمِس فرض چھُ، پتہٕ ژھٕنہِ حج ترٲیِتھ تہٕ کرِ عمرہ۔ حج کرِ نہٕ، یہِ چھُ یُتھُے ہیوٗ نفر، أمِس پٮ۪ٹھ چھِ فرض نماز فرض، فجر، ظہر، عصر، مغرب، عشاء چھِ أمِس فرض۔ یہِ چھُنہٕ یِم فرض نماز پرنٕے، یہِ چھُ نفلہٕ لاگان پرٕنۍ۔ یہِ چھُ صُبحس اشراق پران، یہِ چھُ چاشت پران، یہِ چھُ صلاۃ الاوابین پران، یہِ چھُ صُبحس یہِ ظہر نماز پرنہٕ، سُنت پرنہٕ پتہٕ بیٚیہِ زٕ رکعت پران، یہِ چھُ عصرٕ برونٛٹھ ژور رکعت پران، مگر فرض نہٕ پران کِہیٖنۍ تہِ۔ تُہی کٔرۍتو فٲصلہٕ، یہِ نفر چھا صحیح کِنہٕ یہِ چھُ غلط؟ گوٚو، بیٚین الفاظن منٛز، اَسہِ چھِ کٲشرٮ۪ن یہِ پریشٲنی زیادٕ۔ أسۍ چھِ فرض ژھٕنان ترٲیِتھ نفلس پٮ۪ٹھ عمل۔ بیٚین الفاظن منٛز سمجھو، نفرس پٮ۪ٹھ چھُ زکوٰۃ وٲجِب، یہِ چھُ زکوٰۃ دِوان کِہیٖنۍ تہِ، مگر عریٖب غریٖبن دِوان کیٛاہ؟ دۄہے دۄہے خٲرات۔ أمِس دَپان، زکوٰۃ کیٛازِ چھُکھ نہٕ دِوان؟ دَپان، بہٕ دِوان چھُس دۄہے دۄہے 10 10 رۄپیہِ۔ دوستا، ژےٚ چھے نہٕ نیتٕے یتھ زکوٰتٕچ، یہِ وسہِ نہٕ زکوٰۃ نکھٕ کِہیٖنۍ۔ بہٕ چھُس عمرہ کران، عمرہ کرٕنۍ چھَنہٕ غلط کتھ کینٛہہ، کرُن گژھِ۔ نبی کریم صلی اللہ علیہ وسلم فرمو، زیادٕ کٔرِو عمرہ، مگر کر؟ ییٚمِس انسانس پٮ۪ٹھ حج فرض آسہِ، أمِس چھُ گۄڈٕنیتھ حج کرُن، ادٕ کرُن کیٛاہ؟ پتہٕ عمرہ۔ یہِ چھُ فجر صُبحن فجر فرض نماز ژھٕنان ترٲیِتھ، شۄنٛگان، ہٮ۪وان لیپ، پتہٕ کران کٲم، ییٚلہِ آفتاب کھسان، پتہٕ لاگان اشراق پرٕنۍ۔ اشراق لاگان پرٕنۍ۔ کیٛازِ سا؟ دم آسان زیادٕ، تاپھ زیادٕ آسان، تمہِ ساتہٕ چھُنہٕ ہٮ۪کان برداشت کٔرِتھ کِہیٖنۍ تہِ۔ اگر أمِس طاقت چھُنہٕ کینٛہہ، أمِس ووٚن نہٕ شریعتن، ژٕ مہٕ کر حج کینٛہہ، أمِس چھُنہٕ ضروٗری کرُن۔ مگر اگر أمِس طاقت چھُ، یا اگر ویژھِ، یہِ چھُ بمبے گژھان، امریکہ گژھان، یہِ چھُ 10 لچھ رۄپیہِ خرچاوان۔ رٮ۪تۍ بعد ییٚلہِ حساب لاگان، تتہِ آسان یِم 10 لچھ خرٕچ کٔرمٕتۍ، 10 لچھ نہ کینٛہہ، چھُنہٕ کُنی کتھٕے۔ یہِ چھُ خاندرس پٮ۪ٹھ انان 30، 40، 50 ساسن ہٕنٛدۍ اکھ اکھ سوٗٹ۔ أمۍ سٕنٛز کوٗر تہِ چھِ صاحبِ نصاب، صاحبِ استطاعت، أمِس چھُ حج فرض۔ کیٛازِ؟ یہِ چھِ لہنگا ترٛےٚ انان خاندرس پٮ۪ٹھ، أکِس أکِس لہنگاہس چھُ 1 1 لچھ قۭمتھ۔ أمِس چھُنہٕ حظ حج فرضٕے؟ یہِ کرِ یپٲرۍ نوٹنکی، تَپٲرۍ حج کرِ نہٕ ادا کِہیٖنۍ تہِ۔ فرمووُکھ وعید نبی کریم صلی اللہ علیہ وسلم، ییٚمِس پٮ۪ٹھ حج فرض چھُ، کرِ نہٕ کینٛہہ۔ عمرُک لفظ آو نہٕ تتہِ کینٛہہ، کرِ نہٕ کینٛہہ۔ فرمووُکھ، یہِ یہوٗدۍ مٔرتن یا نصرٲنۍ مٔرتن، مجھے کسی چیز کی ضرورت نہیں اس کی۔ وٕنکیٚس چھُ آسان، یِمن ٹرٛاولہٕ والٮ۪ن تہِ کٔرِن پروردگار اخلاص عطا، اخلاص کٔرِنکھ عطا۔ بوٚڑ چیٖز چھُ اخلاص۔ بیٚیہِ کَرنَکھ اجرِ عظیٖم عطا، بَڑٕ رٕژ کٲم کَران۔ وٕنکیٚس چھِ آسان یِہِنٛدۍ ذٔریعہٕ کیٛاہ؟ حج عمرہس گژھُن۔ اگر بہٕ صاحبِ استطاعت چھُس، مےٚ پزِ، اگر بہٕ گورمنٹ کہِ طرفہٕ ہیوٚکُس نہٕ گٔژھِتھ کِہیٖنۍ، درٛاے نہٕ ٹِکٹ کِہیٖنۍ۔ آز چھُ حج کمیٹی وٲلۍ تہِ بدعت دِوان، دَپان کانٛہہ چھُنہٕ یِونٕے۔ کیٛازِ سا؟ رمضانس منٛز تہٕ غٲر رمضانس منٛز، ونٛدس منٛز چھُ حرمس منٛز تیٖژاہ زیادٕ بھیٖڑ آسان، لتھ ترٛاونس منٛز چھُنہٕ جاے آسان کِہیٖنۍ۔ لچھِ بٔدی لُکھ چھِ آسان حجس چھُ، خصوٗصاً ایشیا کٮ۪ن ممالکن، خصوٗصاً ہندوستان کٮ۪ن، یتھ مُلکس منٛز، خصوٗصاً کٲشِرۍ مُسلمان۔ بہٕ چھُس نہٕ ونان عمرہ کرُن چھُ غلط۔ حضرت رسول عربی صلی اللہ علیہ وسلم فرمو، ییٚمۍ انسانن حج کوٚر، عمرہ کوٚر، پتہٕ کوٚرُن نہٕ تتھ منٛز کانٛہہ فضوٗل کتھ کینٛہہ، فسق و فجوٗر، غلط کتھ کرن نہٕ کینٛہہ، لڑٲے کرن نہٕ کِہیٖنۍ۔ فرمووُکھ، یِتھے کٔنۍ بنیو زن تہِ زاو امی ساتہٕ ماجہِ۔ اچھا عمل ہے، مگر اسہِ چھُ گۄڈٕنیتھ کمن چیٖزن ترجیح دِنۍ؟ حجس، فرضس۔ امہِ سۭتۍ چھِ واریاہ تھٔز۔ فرمووُکھ، کینٛہہ کامہِ چھِ تِم تہِ، تِم تہِ چھِ کینٛہہ کامہِ، تِم گۄناہ چھِ تِم تہِ کینٛہہ دُنیاہَس منٛز اِنسان سٕنٛدۍ، یِم نہٕ میدانِ عرفاتَس منٛز کھڑا گژھنہٕ ورٲے معاف چھِنہٕ گژھان کِہیٖنۍ تہِ۔ اور یہِ چھُ امام جعفر رحمہ اللہ، تِم فرماوان، اور امِچ یہِ نسبت کٔرٕکھ رسول کریم صلی اللہ علیہ وسلم سۭتۍ۔ تۄہہِ تَرِ یِتھ کٔنۍ فِکرِ، یِم حجٕکۍ 10 دۄہ چھِ، یِمن ہُنٛد قسم چھُ پروردگار، یِمن 10 رٲژن ہُنٛد اللہ تعالیٰ قرآنِ کریٖمس منٛز فرمان، "والفجر وليال عشر"، 10وٕنی رٲژن ہُنٛد قسم چھُ پروردگار کھٮ۪وان۔ یوٗت چھُ تھوٚد مقام حجُک۔ یہِ چھُ علماء، حضرت مولانا حسین احمد مدنی رحمۃ اللہ فرمان، ییٚلہِ حجُک موسم اوس، تِم ٲسۍ وۄش ترٛاوان، زیٖٹھ وۄش ٲسۍ ترٛاوان، فرماوان ٲسۍ پتہٕ، پتہٕ ییٚلہِ پرٛژھنہٕ اوسُکھ یِوان دٔلیٖل، فرماوان ٲسۍ، وٕنکیٚس آسن عاشق پننِس پروردگار سٕنٛدِ گرُک طواف نِوان کٔرۍ کٔرۍ، تِم آسن طواف کران۔ یہِ چھَنہٕ کانٛہہ لۄکٕٹ کٲم کینٛہہ۔ لہذا چھُس بہٕ گُزٲرِش کران تمام حضراتن، عمرہ کرُن چھُنہٕ غلط کٲم کینٛہہ، نفلی کام ہے، اچھا کام ہے، کرنا چاہیے، مگر گۄڈٕنیتھ چھِ ترجیح دِنۍ کتھ؟ حجس، فرضس۔ ییٚمِس انسانس فرض چھُ حج، أمِس پزِ، وۄنۍ چھُ اکھ مسلہٕ چلان، دپان، ہے، ییٚمۍ عمرہ کوٚر، تٔمِس چھُ ضروٗری حج کرُن۔ نہ، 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 نہ۔ قرآنن فرمو، "من استطاع الیہ سبیلا"، ییٚمِس طاقت آسہِ حج کٮ۪ن دۄہن منٛز تور واتنُک۔ اگر مےٚ حجٕکۍ دۄہ وٕنکیٚس چلان چھِ، مےٚ اگر طاقت چھُ، تیوٗتاہ مال چھُ، تیوٗتاہ طاقت چھُ، بہٕ ہٮ۪کہٕ تور وٲتِتھ، پتہٕ ہٮ۪کہٕ بیٚیہِ واپس یِتھ، خرچہٕ چھُم تیوٗتاہ، مےٚ پٮ۪ٹھ چھُ تیٚلہِ فرض، ورنہ چھُنہٕ مےٚ فرض کِہیٖنۍ تہِ۔ وۄنۍ ییٚمِس پٮ۪ٹھ فرض چھُ، سُہ گوٚژھ نہٕ ڈِلے کرُن کِہیٖنۍ۔ فرماوان اللہ تبارک و تعالیٰ یُس حُکُم دیُت حضرت ابراہیم علیہ السلام، "وَأَذِّن فِي النَّاسِ"، لُکن منٛز دِ اعلان کر، کیٛاہ؟ حجُک اعلان۔ فرماوان، ییٚمِس انسان سٕنٛدِس کنس منٛز، روحس منٛز یہِ آواز تمہِ ساتہٕ وٲژ، توٚتس تام مرِ نہٕ کینٛہہ، یوٚتس تام نہٕ کعبۃ اللہ دیٖدار کرِ۔ پروردگار کٔرِن اسہِ تہِ حرمین شریفینُک کیٛاہ؟ رسول کریم صلی اللہ علیہ وسلم فرمو، یُس تۄہہِ منٛز ویٚژھِ نا مدیٖنس منٛز مرُن، کوٗشِش کٔرِن سُہ گوٚژھ مرُن تتہِ۔ کیٛاہ؟ دپان، "مدینہ میں مرنا، مرنا نہیں ہے، جینا ہے۔" ٹھیٖک چھا؟ تو أکِس حدیثس منٛز تہِ فرمووُکھ، مدینہ پاکس منٛز یُس انسان مرِ، تٔمِس آیہِ بخشش کرنہٕ۔ مسجد قباء چھِ مقام قباہس نِش، سفید مسجد، گۄڈٕنِچ اسلامٕچ مسجد۔ مدینہ طیبہ کیو لُکو کٔر شکایت، یا رسول اللہ صلی اللہ علیہ وسلم، مکٕکۍ لُکھ چھِ گژھان کعبۃ اللہ تہٕ کران چھِ عمرہ۔ أسۍ کیٛاہ حظ کرو؟ اَسہِ ہے دوٗر، 450 پیٚٹھۍ پیٚٹھۍ کِلوٗمیٖٹر چھُ مکہٕ پٮ۪ٹھ مدینہ دوٗر۔ تَتھ زمانَس منٛز نبی کریم صلی اللہ علیہ وسلمو مسجد قباہس نیٚبرٕ کَنۍ دروازَس باب الرجال کہِ طرفہٕ چھُ یہِ حدیث لیکھِتھ۔ فرمووُکھ، یُس وضوٗ کٔرِتھ آو گرِ، یعنی ڈیرٕ پٮ۪ٹھ، ییٚتہِ سُہ روزان چھُ، ڈیرٕ، اکامڈیشن ییٚتہِ چھَس، وضوٗ کٔرِتھ آو تَتی تیٲری کٔرِتھ، پتہٕ پَرن زٕ رکعت نماز کَتہِ؟ مسجد قباہس منٛز۔ فرمووُکھ، أمِس چھُ عمرہُک ثواب۔ کمیُک؟ پروردگار کٔرِن اَسہِ سارنٕے عطا اور بار بار کٔرِن عطا۔ واللہ، یِم انسان اَکہِ لٹہِ یِم وٕچھ نا، اَکہِ لٹہِ دیٖدار کوٚر، تٔمِس چھَنہٕ پتہٕ یٔڈ وسان کھسان۔ ہاں، دیٖدار سۭتۍ۔ یہ ایسی جگہ ہے، یِتھ کٔنۍ قرآن پاک بار بار پرنہٕ سۭتۍ یٔڈ چھَنہٕ کھسان۔ واللہ، کعبۃ اللہ تہٕ روضہ رسول وٕچھ وٕچھ تہِ چھَنہٕ انسانس یٔڈ کھسان۔ پروردگار کٔرِن بار بار اَسہِ تہِ عطا، یِمو کٔرمٕتۍ چھِ بار بار کٔرِنکھ عطا حجٕچ نعمت۔ پروردگار کٔرِن کعبۃ اللہُک دیٖدار عطا حج کٮ۪ن دۄہن منٛز۔ کمن منٛز؟ حج کٮ۪ن۔ میدانِ عرفاتٕچ حٲضری حج کٮ۪ن دۄہن منٛز، مزدلفہٕچ حٲضری حج کٮ۪ن دۄہن منٛز۔ تتہِ چھِ کینٛہہ زٕ ترٛےٚ مسجد تِم تہِ یِم بس اکی دۄہ چھِ کھُلان حج کہِ دۄہ، باقٕے نہٕ۔ گٔژھِو باقین ؤری کِس ؤریَس 365، 360 دۄہ، 55 دۄہ گٔژھِو بالکل بنٛد، اندر ہیٚکِو نہٕ مسجد، تتہِ چھُ قُلُف آسان دِتھ۔ ہاں، تمہِ دۄہ ہیٚکِو اندر ٲسِتھ۔ پروردگار کٔرِن اسہِ تہِ سۄ عطا، پروردگار کٔرِن اسہِ تہِ سۄ کوٗشش عطا، سۄ تڑپ عطا، سۄ لگن عطا، دٮ۪و اسہِ تہِ دیٖدار کر عطا۔ یا اللہ، سون ناو تہِ گوٚژھ تِمن منٛز آسُن یِمو حضرت ابراہیم علیہ الصلوۃ والسلام آواز پٮ۪ٹھ لبیک کوٚر۔ أسۍ تہِ پرہاو کیٛاہ؟ لبیک اللہم، آواز سان، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمۃ لک والملک لا شریک لک۔ اللہ تعالیٰ دِیِن وننس بوزنس سۭتۍ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ یہِ چھُ دارو۔